یا کر تہٕ یٲری یا رسول۔ اَسہِ سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. Tyre صٲب، دروازٕ وٕچھِو چیک کر۔ سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو، اَصٕل پٲٹھۍ؟ آ، ٹھیٖک۔ صحت چھُ ٹھیٖک؟ اَہَن حظ۔ جناب، تۄہہِ کیٛاہ چھُ اسمِ شریٖف؟ مےٚ حظ ناو غلام محمد ڈار۔ غلام محمد ڈار۔ اَہَن حظ۔ غلام محمد ڈار صٲب، نٮ۪ماز چھِو پَران؟ کنٹِنیوٗ حظ۔ پانٛژھ ٹایم۔ اَہَن حظ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ تہٕ عرض چھُم، اللہ تعالیٰ ہَن چھُ تھٲومٕژ دیٖنَس اَندَر کامیٲبی پرٛٮ۪تھ أکِس اِنسانَس۔ صحیح حظ۔ اگر تُہۍ مِنَٹ پانٛژھ پھٕٹرٲیِو، مسجد منٛز چھِ آمٕژ مجلس، تِم چھِ دیٖنٕچ دعوت دِوان۔ اَہَن حظ۔ اس لیے آیے تۄہہِ تہِ أسۍ دیٖنٕچ دعوت دِنہِ۔ اگر تُہۍ مِنَٹ پانٛژھ پھٕٹرٲیِو۔ اَکھ مِنَٹ، اَکھ مِنَٹ، فون حظ۔ فون آو، فون آو۔ استغفر اللہ، استغفر اللہ۔ ہیلو۔ استغفر اللہ، استغفر وَنہ۔ سبحان اللہ۔ بہٕ حظ گَرِ، ییٚتہِ حظ چھِ مہمان 8، 10، بہٕ کَرے پَتہٕ فون۔ سبحان اللہ، سبحان اللہ، ہاں؟ سبحان اللہ۔ کیٛاہ؟ پَتہٕ کَرے فون، ییٚتہِ حظ چھِ یُن۔ سبحان اللہ۔ ہاں؟ اَدٕ حظ، ٹھیٖک، ٹھیٖک۔ کیٛاہ حظ ٲسِو تُہۍ وَنان، ؤنِو حظ۔ أسۍ ٲسۍ وَنان، اللہ تعالیٰ ہَن چھِ تھٲومٕژ دیٖنَس اَندَر أکِس اِنسانَس کامیٲبی۔ اَہَن حظ، صحیح۔ اگر تُہۍ مِنَٹ پانٛژھ پھٕٹرٲیِو مسجد منٛز، سبحان اللہ۔ راتھ اوس اوٚبرُے، آز حظ چھُ تاپھٕے۔ آ، ؤنِو حظ، کیٛاہ حظ ٲسِو تُہۍ وَنان؟ تاپھٕے چھُس۔ بہٕ اوسُس وَنان، اللہ تعالیٰ ہَن چھِ تھٲومٕژ کامیٲبی دیٖنَس اَندَر۔ صحیح حظ۔ پرٛٮ۪تھ أکِس اِنسانَس۔ اَہَن حظ۔ اگر تُہۍ مِنَٹ 5، مِنَٹ 10 یا مِنَٹ 20 پھٕٹرٲیِو، مسجد منٛز چھِ مجلس آمٕژ، تِم چھِ دیٖنٕچ دعوت دِوان۔ اگر تُہۍ یِیِو تہٕ۔ Please pick up the phone. Ghulam Mohammad Dar. Phone آو، فون آو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ سبحان اللہ۔ اَکھ مِنَٹ رُکِو حظ۔ ہیلو۔ استغفر اللہ۔ وَنہ۔ استغفر اللہ۔ کیٛاہ گیم گِنٛدے؟ مےٚ چھُ فون ڈاوُن۔ استغفر اللہ۔ سُہ آسہِ چارجَس۔ مےٚ چھِ مہمان زٕ ترٛےٚ ییٚتہِ، بہٕ کَرے پَتہٕ فون۔ استغفر اللہ۔ اَدٕ، اَدٕ۔ کیٛاہ ٲسِو تُہۍ وَنان؟ أسۍ ٲسۍ وَنان، اللہ تعالیٰ ہَن چھِ تھٲومٕژ دیٖنَس اَندَر پرٛٮ۪تھ أکِس اِنسانَس کامیٲبی۔ صحیح حظ۔ اگر تُہۍ مِنَٹ 5 یا مِنَٹ 10 پھٕٹرٲیِو، اَہَن حظ۔ مسجد منٛز چھِ مجلس آمٕژ۔ تُہۍ کٔرِو حظ کٲم، تُہۍ پیٲرِو ییٚتی، بہٕ یِمہٕ أنٛدرٕ بُتھ وُتھ چھٔلِتھ۔ أسۍ پیارو ییٚتی۔ آ، نَتہٕ حظ یِمہٕ بہٕ توٗری۔ نہ، نہ، أسۍ پیارو ییٚتی، توٗرۍ کَمہِ؟ پیٲرِو حظ، پیٲرِو حظ، أسۍ پیارو ییٚتی۔ سٲنۍ کٲم حظ چھِ یِہوٚے آسان۔ چلو، ٹھیٖک۔ أسۍ چھِ پٮ۪وان پَتہٕ پَتہٕ گَرٕ گژھُن۔ أسۍ پیارو ییٚتی۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان۔ خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ، ہاں؟ یِم آے جماعت وٲلۍ، بہٕ کیٛاہ کَرٕ؟ وۄنۍ کِتھ کٔنۍ بَچہٕ بہٕ؟ ہاں، یِم چھِ پیاران دروازٕ پٮ۪ٹھ، بہٕ کیٛاہ کَرٕ؟ یِم آے مےٚ سۭتۍ نِنۍ مسجد منٛز تہٕ، ہاں؟ بہٕ ژَلَے دارِ کِنۍ، کیٛازِ اَپٲرۍ آسہِ نہٕ کٕہٕنۍ۔ آ، بہٕ ژَلَے دارِ کِنی۔ سبحان اللہ۔ ہے ڈار صٲب، ؤنِو۔ ہے، تُہۍ کیٛازِ حظ تھٲیِو أسۍ پیارُن ہَتَس؟ بہٕ حظ گوٚوُس بۄن بِزٲتی۔ ہے، تۄہہِ حظ سَجیو، ہے، وٕچھِو حظ تھوٚد آرام، أمِس کٔر حظ مَزٕ سانہِ سۭتۍ مَزٕ۔ ہے ڈار صٲب، ؤنِو حظ۔ تُہۍ کیٛازِ حظ لٔگِو ژَلنہِ؟ أسۍ تھٲیِو تُہۍ ہُپٲرۍ پیاروٕنۍ۔ بہٕ حظ درٛایَس یَپٲری۔ ہے، بِزٲتی اوس تۄہہِ ژَلُن۔ مےٚ حظ نہ یَپٲری۔ بوٗزِو میٛٲنۍ کَتھا اَکھ۔ ؤنِو۔ اللہ تعالیٰ ہَن چھِ تھٲومٕژ دیٖنَس اَندَر پرٛٮ۪تھ أکِس اِنسانَس کامیٲبی۔ اَہَن حظ۔ اگر تُہۍ مِنَٹ 5 یا مِنَٹ 10 پھٕٹرٲیِو، اَہَن حظ۔ تُہۍ پٔکِو اَسہِ سۭتۍ مسجد منٛز۔ اَہَن حظ۔ پٔکِو۔ یہِ لاگہِ وٕنہِ ڈام، نَتہٕ وَنہِ یہِ بیٚیہِ کینٛہہ۔ یہِ لاگہِ وٕنہِ دود۔ کیٛاہ حظ گٔے؟ ہے، ساحل صٲب، نظر دِ، نظر دِ۔ مےٚ حظ کوٚرُم دود۔ ہے، أسۍ کَتہِ حظ یِمو تۄہہِ؟ أسۍ ترٛاوو تۄہہِ ییٚتی۔ تھوٚد وۄتھ حظ، پٔکِو حظ تھوٚد۔ تُہۍ بوٗزِو یوکُن۔ بہٕ کَرٕ ڈاکٹر صٲبَس فون، أمِس آسہِ شاید پین۔ تھوٚد وۄتھ حظ۔ تُہۍ گٔژھِو حظ ماجہِ، بہٕ حظ یِمہٕ توٗرۍ۔ ہے، بہٕ کَرٕ ڈاکٹر صٲبَس فون، ژٕ کَتھ ہٮ۪کَکھ؟ ڈاکٹر صٲبَس کَر۔ اے، کَس حظ کَرَکھ فون؟ ڈاکٹر صٲبَس کَر فون۔ پَکھ حظ، پَکھ حظ ماجہِ۔ پَکھ سا، پَکھ سا۔ آچ نبیو، کُس مےٚ درد دِل ژےٚ سوا، ژٕے مےٚ قاسم رنج تہٕ خٲری یا رسول، دیٖن و دُنیا۔ ڈاکٹر صٲب، گۄڈٕ حظ اوسُس بہٕ تہِ ژَلان، مان ژٕ، یِمَن نِش دوٗر حظ۔ بہٕ حظ اوسُس گۄڈٕنٮ۪تھ لونڈگی وونڈگی کران۔ پَتہٕ حظ کٔر، أکیٛاہ حظ چھِ بہٕ تہِ، پَتہٕ حظ کٔر مےٚ یِمو دعوت۔ دوٚپُکھ 10 دۄہَن، ہے، تہٕ بہٕ حظ گوس خۄداے سٕنٛز وَتہِ منٛز 10 دۄہَن۔ صحیح۔ پَتہٕ حظ گوٚو مےٚ دِل تسلیٰ بیٚیہِ، مےٚ دوٚپ بہٕ گژھٕ بیٚیہِ 20 دۄہَن۔ پَتہٕ حظ گوس بہٕ 40 دۄہَن۔ اَہَن حظ۔ پَتہٕ حظ گوس بہٕ 2 رٮ۪تَن۔ وٕچھ حظ آز کَتھ پٮ۪ٹھ حظ۔ چلو ٹھیٖک، پٔکِو حظ تیٚلہِ، بہٕ تہِ حظ دِمہٕ 10، 15۔ کر تہٕ یٲری یا رسول۔